نے کہا اللہ کا نبی آ رہا ہے، با نے کہا برکت والا آ رہا ہے، تا نے کہا تاجدار مدینہ آ رہا ہے، ثا نے کہا ثروت والا آ رہا ہے، جیم نے کہا جلیل القدر پیغمبر آ رہا ہے، حا نے کہا حبیب خدا آ رہا ہے، خا نے کہا خیر البشر آ رہا ہے، دال نے کہا داعی الی اللہ آ رہا ہے، ذال نے کہا ذالک الکتاب کی تلاوت کرنے والا آ رہا ہے، را نے کہا رحمت للعالمین آ رہا ہے، زا نے کہا زمانے کا امام آ رہا ہے، سین نے کہا ساقی کوثر آ رہا ہے۔ یہِ نَے میون سر پادن نبی سرکار میانے، بہٕ ژھارتھ جاے جاے نبی سرکار میانے۔ بہٕ بِلا گوس دیوانَے، دِلس چھُم از یہِ ارمانَے۔ دِتم دیٖدار از دیٖدن نبی سرکار میانے۔ لگے پٲری بہٕ اتھ حُجرس، مُدے گنڈٕ ہا بہٕ اتھ روزس۔ بہٕ ژھارتھ منٛز یِمن جاین نبی سرکار میانے۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. وقال تعالى في القرآن المجيد: قولوا للناس حسنا. وقال النبي صلى الله عليه وسلم: عليكم بالصدق. ہم صاحب انا ہے، ہمیں تنگ نہ کیجیے، مغرور بے وفا ہے، ہمیں تنگ نہ کیجیے۔ ہم کون ہے، کہاں ہے، اسے بھول جائیے، جیسے بھی ہے، جہاں ہے، ہمیں تنگ نہ کیجیے۔ بہتر ہے ہم سے دور رہے صاحب کمال، ہم صاحب خطا ہے، ہمیں تنگ نہ کیجیے۔ کچھ بھی نہیں بچا ہے مگر اب ہمارے پاس، کچھ لفظ ہم نوا ہے، ہمیں تنگ نہ کیجیے۔ جنید الاسلام کی طرف سے السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ساروی برونٛہہ چھُ اللہ تبارک و تعالیٰ سٕنٛدِس دربارس منٛز بے شمار حمد و ثنا، ییٚمۍ پروردگار عالمیٖنن أسۍ پننیو گرو اندر کٔڑۍ تہٕ پتہٕ أنِن تتھ مُقدس گرس اندر، یتھ مُقدس گرس پوٗرٕ زٔمیٖنس منٛز عزت تہٕ فوقیت بخش محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ پتہٕ چھِ بے شمار درود و سلام تٔمِس ٲخری پیغمبر محمد صلی اللہ علیہ وسلمس پٮ۪ٹھ، ییٚمِس ٲخری پیغمبر سٕنٛدِس اُمتی چھِ اور یُس محشر کِس مٲدانس منٛز توٚتن تام پنُن سرِ مُبارک تھوٚد تُلہِ نہٕ کینٛہہ، یوٚتن تام نہٕ أکِس گۄناہ کھۄتہٕ گۄناہ گار اِنسانس تہِ واتناون جنت الفردوسس اندر۔ بہٕ کرٕ کٲشِر پٲٹھۍ تۄہہِ برونٛہہ کنہِ زٕ ژور کتھٕ، تاکہِ ییٚتٮ۪ن چھِ یِم بُزرگ، یِمن تہِ ترِ فِکرِ میٲنہِ کتھِ ہُنٛد مقصد کیٛاہ چھُ، اور بیٚیہِ چھِ ییٚتٮ۪ن یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ، یِمن تہِ ترِ فِکرِ۔ صُبحٲے پٮ۪ٹھ بوٗز اَسہِ صرف اُردو پٲٹھۍ تہٕ اِنگلِش پٲٹھۍ، مگر وٕنکیٚس چھِ وقتٕچ نزاکت سۄ زِ بہٕ واتناو تۄہہِ کٲشِر پٲٹھۍ یہِ کتھ، سمجھاو بہٕ تۄہہِ۔ وٕچھِو حظ، قرآن چھِ پران، قرآن ییٚلہِ أسۍ پران چھِ، تتھ منٛز پوٚر اَسہِ الف۔ کیٛاہ پوٚر؟ گوٚو الف پوٚر اَسہِ، مگر یُس یہِ الف چھُ، یہِ چھُنہٕ کُنی حرفُک محتاج۔ ما چھُ؟ اَمہِ پتہٕ پوٚر اَسہِ با۔ کیٛاہ پوٚر بیٹا؟ با پرن بہٕ تیٚلہِ، ییٚلہِ اتھ باہس تلہٕ کنہِ پھیوٚر آسہِ۔ کیٛاہ آسہِ؟ اگر اتھ تلہٕ کنہِ پھیوٚر چھُ، اتی پرٕ بہٕ با۔ اگر نہٕ اتھ پھیوٚر چھُ کِہیٖنۍ، بہٕ ہٮ۪کن نہٕ یہِ پٔرِتھ۔ یِتھے کٔنۍ پرٕ بہٕ تا تیٚلہِ، ییٚلہِ اتھ زٕ پھیرِ چھِ۔ کٔژ چھِ؟ اگر نہٕ یِم زٕ پھیرِ اتھ آسن کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ پٔرِتھ۔ وۄنۍ ییٚلہِ بہٕ لام پرٕ، یہِ پرٕ بہٕ پانے، تِکیازِ یہِ چھُنہٕ کُنی حرفُک محتاج۔ ما چھُ؟ نہ چھُ یہِ نۄقطُک محتاج، نہ چھُ یہِ کُنہِ چیٖزُک محتاج۔ گوٚو، یُس حرف الف باہس منٛز کُنہِ نۄقطہٕ ورٲے چھُ، یُس نہٕ نۄقطُک محتاج چھُ کینٛہہ، کُنہِ سپورٹُک محتاج چھُ کینٛہہ، امِچ عظمت تہٕ بُلندی چھےٚ واریاہ بٔڑ۔ اور یُس حرف وۄنۍ کُنہِ نۄقطُک محتاج چھُ، تمیُک مطلب گوٚو، یہِ ہٮ۪کہٕ نہٕ بہٕ توٚتَن تام پٔرِتھ کینٛہہ، یوٚتَن تام نہٕ اَتھ منٛز ہُم حرف زٕ آسَن۔ تا پَرَن بہٕ تیٚلہِ، ییٚلہِ یِم زٕ حرف چھِ۔ یِتھَے کٔنۍ ییٚلہِ پروردگارِ عالمیٖنَن پَنُن ناو مُنتخب کوٚر، تٔمۍ تھوٚو اللہ۔ کیٛاہ تھوٚوُن؟ کُنہِ حرفَس منٛز وٕچھِو نہٕ تُہۍ پھیُر، چھا حظ کُنہِ جایہِ؟ ییٚلہِ پننِس نبی سُنٛد ناو مُنتخب کوٚرُن، تٔمِس تھوٚوُن محمد ناو۔ کیٛاہ تھوٚوُن؟ تَوَے چھُ شٲعر وَنان، نۄقطہٕ روٚستُے ناوس لگے میٖم ہے میٖم دالس لگے۔ چھا حظ وَنان؟ گوٚو اَتھ چھُنہٕ کٕہٕنۍ تہِ پھیُر۔ گوٚو ییٚلہِ پروردگارِ عالمیٖنن کلمہٕ وۄنۍ بنوو، لا الہ الا اللہ، کُنہِ جایہِ چھُو حظ پھیُر نظرِ گژھان؟ ییٚلہِ تھوٚوُن وۄنۍ محمد رسول اللہ، کُنہِ جایہِ چھا پھیُر؟ ہُم تہِ تھٲیِن 16 حرف، یِم تہِ تھٲیِن 16 حرف۔ اور ییٚلہِ أمِس نبی سٕنٛز عظمت بیان کٔرٕن، اَمہِ وِزِ کیٛاہ دوٚپُن گۄڈٕ قرآنس منٛز ایمان والٮ۪ن؟ لِتُؤْمِنُوا بِاللَّهِ وَرَسُولِهِ، اے ایمان والیو، ایمان أنِو أمِس رسوٗلس پٮ۪ٹھ۔ وَتُعَزِّرُوهُ، پتہٕ کٔرِو أہُنٛد عزت، پتہٕ کٔرِو أہُنٛد، وَتُوَقِّرُوهُ، پتہٕ کٔرِو أہٕنٛز تعظیٖم تہٕ توقیٖر۔ وَتُسَبِّحُوهُ بُکْرَةً وَأَصِيلًا، تَمہِ پتہٕ پٔرِو میٲنۍ تسبیح، ییٖژ تۄہہِ خۄش گژھِو تیٖژاہ۔ آواز تۄہہِ سمجھ؟ أزکِس دورس منٛز کیٛازِ چھےٚ ضروٗرت ییٚمِس ژرٛٹہِ کِس أکِس اِنسانس، یَتھ چھُ ژوٚٹی چھُ نا، اَمہِ کِس أکِس اِنسانس، أکِس بچس کیٛازِ چھُس بہٕ آمُت تتہِ پٮ۪ٹھ وننہِ، زانتن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٹٲٹھۍ نبی صلی اللہ علیہ وسلم چانہِ موٗجوٗب کنہِ تہِ چلایہِ، چانہِ موٗجوٗب یِمن لیٚکھٕ تہِ آیہِ کڑنہٕ، چانہِ موٗجوٗب یِمن واریاہ زیادٕ غلاظت، یِم گندگی ٲسۍ کٲفِر تراوان، سُہ تہِ کوٚرُن برداشت۔ چانہِ موٗجوٗب آو تٔمِس دۄن کورٮ۪ن طلاق تہِ دِنہٕ، چانہِ موٗجوٗب آو تٔمِس أکِس کورِ ہُنٛد اولاد تہِ چھیٖننہٕ، چانہِ موٗجوٗب آیہِ تٔمِس بے شُمار چیٖز تہٕ تکلیٖفات واتناونہٕ، مگر چانہِ موٗجوٗب کوٚر تٔمۍ زیوِ پٮ۪ٹھ ناو اُمتی اُمتی۔ اور ییٚلہِ طائفہٕ کِس سفرس منٛز وٲتۍ، تتہِ لگایہکھ کنہِ، تتہِ دیُتہکھ دکہٕ، تتہِ ژھٕنِکھ کٔڑِتھ، مگر ییٚلہِ نٮ۪بر درٛایہِ، جبریٖل تہِ آو، میٖکایٖل تہِ آو، اسرافیٖل تہِ آو، آسمانٕکۍ فرشتہٕ آیہِ۔ دوٚپس، ٹاٹھہِ نبیا، اکہِ لٹہِ ؤنِو، یہِ طائفٕچ بستی ژھٕنون تلُک پٮ۪ٹھ کٔرِتھ۔ مگر ٹٲٹھۍ نبیَن دوٚپُس، نا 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 نا، امہِ طائفہٕ منٛزٕ نیرِ نہ کانٛہہ یُس پرِ لا الہ الا اللہ محمد رسول اللہ۔ ٹٲٹھِس نبیَس ٲس پتہ، امہِ طائف منٛزٕ نیرِ پگاہ محمد بن قاسم، یُس افغانستانس فتح کرِ۔ گوٚو، ییٚلہِ افغانستان فتح کوٚر، سُہ مرد مومن یُس اوس، سُہ اوس امی گامُک، امی طائف کہِ بستی ہُنٛد، یِمن خٲطرٕ نہٕ تمہِ وِزِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم بد دعا کوٚر۔ آواز تۄہہِ سمجھ؟ اور أزکِس دورس منٛز أکِس لۄکٹِس بچس کیازِ گوٚژھ آسُن پتہ پروفٹ محمد صلی اللہ علیہ وسلم کُس چھُ؟ یہِ چھا وٕنکیٚس کٲفِر تہٕ تِم ذلیل تہٕ بد کردار انسان رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس شانِ اقدسس منٛز گُستٲخی کران؟ اور اکھ مسلمان ییٚمۍ لا الہ الا اللہ پوٚرمُت چھُ اور یہِ روزِ خاموش؟ کیٛاہ باقین سبجیکٹن خٲطرٕ ہٮ۪ککھ ژٕ یوٗتاہ پنُن پان برونٛہہ پٔکِتھ؟ ژٕ کرکھ مٔزوٗرۍ تِکیٛازِ ژےٚ چھُے انگلش پرُن، ژٕ پککھ برونٛہہ تِکیٛازِ ژےٚ چھے بیالجی پرٕنۍ، ژٕ پککھ برونٛہہ تِکیٛازِ ژےٚ چھے کیمسٹری پرٕنۍ، ژٕ پککھ برونٛہہ تِکیٛازِ ژےٚ چھے سایکالجی پرٕنۍ، ژےٚ چھے ڈاکٹری تہٕ انجینئرنگ ہٕنٛز ضروٗرت۔ چٲنِس تہٕ میٲنِس نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس شانِ اقدسس منٛز یی گُستٲخی کرنہٕ تہٕ ژٕ بیٚہکھ ژھۄپہٕ کٔرِتھ۔ یہ کہاں کا انصاف ہے؟ توے یِہوٚے سیرت النبی یُک مقصدٕے چھُ اَسہِ یِم سیریز کرِ اختتام۔ گۄڈٕنیتھ کوٚر اَسہِ سوپورس منٛز سٹارٹ، تتہِ تہِ تھوٚو اَسہِ یِتھَے کٔنۍ أکِس گرس منٛز، تتہِ کیو سٹوڈنٹو کٔر یِتھَے کٔنۍ سیرت النبی آرگنایز۔ اَسہِ ووٚن نہٕ کٲنٛسہِ اَسہِ دِیِو حظ رۄپیہِ 10، مےٚ ووٚن نہٕ کٲنٛسہِ مےٚ دِ حظ اورٕ پونٛسہٕ۔ یِم ایوارڈ یِم برونٛہہ کُن اَسہِ أنۍ، اَسہِ دوٚپ تِم 20 بچہِ یِم اَسہِ اُستاد دِیہِ، یِمن 20ؤنی بچن دِمو أسۍ برابر سُہ چیٖز ییٚمیُک یِم حق چھِ تھاوان۔ اگرچہِ یِمن برونٛہہ کنہِ تگہِ نہٕ پرُن کینٛہہ، مگر أمِس گوٚژھ میلُن کانٛہہ نتہٕ کانٛہہ چیٖز۔ پگاہ گوٚژھ یہِ یاد کرُن، یورٕ دوان دوان گوٚژھ یہِ ماجہِ گژھُن، تِکیٛازِ أمۍ چھُنہ پانٛژن دۄہن پننہِ ماجہِ ووٚنمُت، موجی، مےٚ چھُے درسگاہس منٛز پروگرام، موجی، مےٚ چھُ نبی سٕنٛدِس شانس منٛز ٹاپک پرُن۔ ییٚلہِ یہِ نبی سُنٛد ناو بُلند کرِ، مےٚ ہیوٗ انسان گوٚژھ نہٕ أمِس توتہِ مُدُر ٲس کرُن، دپُن گوٚژھُس، رٹہٕ، میٲنِس ٹیٹھِس نبی سُنٛد ناو چھُکھ نا ژٕ ہٮ۪وان؟ بہٕ دِمے نہٕ ژےٚ اَمہِ پتہٕ توتہِ تسبیح تہِ کِہیٖنۍ، بہٕ دِمے نہٕ ژےٚ اَمہِ پتہٕ سرٹیفکیٹ اکھ تہِ کِہیٖنۍ۔ ییٚلہِ بہٕ أمِس عزت تہٕ وقار دی، مےٚ دی وقار حضرت محمد عربی صلی اللہ علیہ وسلم، مےٚ دی وقار حضرت اللہ جل شانہ۔ یِہوٚے چھُ مقصد۔ ییٚمِس گاندربل چہِ کورِ کیٛاہ آو تتہِ پٮ۪ٹھٕ اَتھِ، یہِ آیہِ گاندربل پٮ۪ٹھٕ یور، ییٚتٮ۪ن روٗز دۄہس کھڑا، کیمرہ ہٮ۪تھ ہُپٲرۍ یپٲرۍ یپٲرۍ، پنُن تمام تر چیٖز ترٛٲوِتھ، مگر یہِ أنۍ نبی سٕنٛدۍ محبتن تتہِ پٮ۪ٹھٕ کھیٖنچِتھ۔ ییٚلہِ یہِ یوٚتن وٲژ، ییٚلہِ یہِ اورٕ آیہِ مجلسہِ منٛز، یہِ کوٗر چھَنہ نتہٕ کالیج تہِ گژھان، مگر آز تام نہ اوس نہٕ أمِس کٲنٛسہِ پوش چھوٚکمُت، مگر ییٚلہِ یہِ آیہِ نبی سٕنٛزِ محفلس منٛز وٲتِتھ، أمۍ سٕے یِمو کوٚر پوش۔ یہِ چھُنہٕ عزت تہٕ وقار، تیٚلہِ کیٛاہ چھُ؟ ہُمِس سرینگرٕچ کوٗر یۄس چھےٚ، یۄس تَتہِ پٮ۪ٹھ آیہِ، یِم تمام چیٖز، یِم پیک أمی کٔرۍ۔ دوٚپُن، بہٕ حض کَرٕ پانَے۔ اَتھ پٔتۍ کِنۍ اوس محبتِ نبی صلی اللہ علیہ وسلم، اَتھ پٔتۍ کِنۍ اوس عظمتِ نبی صلی اللہ علیہ وسلم، اَتھ پٔتۍ کِنۍ اوس رفاقتِ نبی صلی اللہ علیہ وسلم۔ گوٚو، ییٚلہِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم سٕنٛز سیٖرت أسۍ پَرو، ییٚتٮ۪ن اوس اکھ بچہٕ، حٲران کوٚرُس بہٕ تٔمۍ، ییٚمۍ ہجرتس متعلق ٹاپک دیُت، تمام تر چیٖز ووٚن تٔمۍ، کِتھ کٔنۍ کٔرٕکھ سٲزِش، پتہٕ کم ٲسۍ سۭتۍ، پتہٕ کِتھ کٔنۍ کوٚر سراقہ بن مالکن پٔتۍ کِنۍ تٔمِس پیٖچھا، پتہٕ کِتھ کٔنۍ شوٚنٛگ حضرت علی المرتضیٰ نبی سٕنٛدِس بسترس پٮ۪ٹھ۔ تمہِ پتہٕ یہِ گوٚژھ آسُن بوزن وٲلۍ تِم، یِمن پٔزۍ پٲٹھۍ ترِ ہے میون نیٚچوٗ کیٛاہ چھُ ونان۔ مگر ییٚمۍ سُنٛد مول نہٕ ییٚتٮ۪ن تہِ بوٗز پننِس نیٚچوِ سُنٛد، یُس مول نہٕ پننِس نیٚچوِ سٕنٛدِس وقارس منٛز ییٚتہِ اکھ کھڑا گوٚو، یہِ کتہِ ہیٚکہِ پگاہ کٔشیٖرِ ہٕنٛدِس بٔڑِس سٹیجس پٮ۪ٹھ أمۍ سٕنٛدِس وقارس منٛز کھڑا گٔژھِتھ؟ بے شک، بے شک، بے شک۔ توے اوس شٲعر ونان، ییٚتہِ اَپزِکۍ سٲری یار لگے، پوٚز وننس چھُنہٕ ییٚتہِ وار لگے۔ ییٚلہِ اَپزِچ راے أسۍ مٔشراوو، ادٕ مولا دی اَسہِ تار لگے۔ پانہ بس بن پزرُک یار، نتہٕ ڈلنٕکۍ چھِ آثار لگے۔ توے اوس بیٚیہِ جایہِ شٲعر ونان، ژٕ اوسُکھ گاٹہٕ جارُک نوٗر، ژےٚ لوگُتھ نار انسانو، کٔرٕتھ انسٲنیت بدنام، ہا بے عار انسانو۔ محبت بٲگراون کیُتھ کریونکھ قۄدرتن پیدا، ژےٚ اوسُے بٲگرٲوِتھ کھیوٚن، بنیوکھ شہمار انسانو۔ خداین سارنٕے زانن تھیونے ٹھانڈ مُژرٲوِتھ، ژےٚ لوگُتھ دیٖن و ایٖمانس کرُن باپار انسانو۔ یُس امام ییٚتہِ نماز چھُ پرناوان اور أمِس امامس ییٚلہِ پگاہ تنخواہ چھُ دیُن رۄپیس 5000، 10000، ژٕ کرکھا أمِس سکوٗلس ٹیٖچرس پٮ۪ٹھ خرٕچ یوٗتاہ ییٚمِس امامس دِکھ نہٕ تِم رۄپیس 5000، ییٚمِس امامس تنخواہ چھُ کوٚرمُت منتخب حضرت فاروق اعظم رضی اللہ تعالیٰ عنہن؟ ییٚلہِ نہٕ ژٕ أمِس محبت دِکھ، ژٕ کِتھ کٔنۍ ہٮ۪ککھ محبتُک دعویٰ کٔرِتھ فاروق اعظمس سۭتۍ؟ ہے، یہِ سیٖرت کِتھ کٔنۍ حض چھِ ہیٚچھناوان اَسہِ؟ یہِ چھےٚ رلاوان اَسہِ ابوٗ بکر صدیقس سۭتۍ۔ ییٚلہِ ابوٗ بکر صدیق آیہِ، تمام مال ہٮ۪تھ حض آس، کیٛاہ حض تھوٚوُتھ گرِ؟ مےٚ حض تھوٚو خداے تہٕ خداے سُنٛد رسوٗل۔ یہِ کیٛاہ چھُ یہِ ابوٗ بکر لوگمُت؟ یہِ حض چھےٚ بازارس منٛز ساروی کھۄتہٕ ؤسِتھ سُہ پَلو یُس وٕنکیٚس بازارس منٛز میلیو مےٚ، تاکہِ بہٕ ہٮ۪کہٕ اَمِچ ٹنٛگ چھُپٲیِتھ پَنٕنۍ۔ ییٚلہِ دربارس منٛز آو، وٕنہِ چھُ بِہتھٕے، ہیٚریو جبریٖل امیٖن، الصلاة والسلام علیک یا رسول اللہ، اے محمد عربی صلی اللہ علیہ وسلم، ژےٚ پٮ۪ٹھ ٲسِن حض سلام، بہٕ حض چھُسے سلام سوزان پروردگار سٕنٛز۔ اکھ ژےٚ، بیٚیہِ ییٚکیٛاہ ییٚمِس ابوٗ بکر صدیقس، یُس یہِ لباس لٲگِتھ چھُے آمُت ووٚتھمُت۔ اور نبیَن وُچھ جبریٖل، دوٚپنس، ژےٚ تہِ ہا چھُے یُتھُے لباسا؟ دوٚپنس، مےٚ یوت نہٕ کینٛہہ، یہِ چھُ تمام ملائکن وٕنکیٚس یُتھُے لباس، یُس لباس چھُ لوگمُت حضرت ابوٗ بکر صدیق رضی اللہ عنہ۔ گلی گلی نگر نگر، گلی گلی نگر نگر۔ صدائے حق ادھر ادھر ابو بکر۔ ابو بکر۔ آو حض تۄہہِ سمجھ؟ گوٚو یِتھَے کٔنۍ یُس سیٖرت النبی کیٛاہ چھُ ہیٚچھناوان، ییٚلہِ اکھ اِنسان یہِ پران چھُ، أمِس چھُ اَتی تران فِکرِ، مےٚ کِتھ کٔنۍ أمِس ماجہِ سۭتۍ کَتھ کَرٕنۍ۔ ییٚلہِ یہِ اَتی چھُ پران، یہِ چھُ دَپان اَتی، کیٛاہ اللہ تعالیٰ بچٲیِن، یَتھ اُمتَس منٛز گژھِ تِم مٲلۍ آسٕنۍ، یِم اللہ تعالیٰ بچٲیِن أکِس کورِ سۭتۍ غلط کرن، پننہِ کورِ سۭتۍ غلط کرن، پننہِ بیٚنہِ سۭتۍ غلط کرن۔ ییٚلہِ یِمن سیٖرت النبی، یِمن لۄکٹٮ۪ن بچن تُہۍ ترٲیِو زندگی اندر، یِمن ہُنٛد نوٗر ہے اللہ تعالیٰ بٔڈرایہِ۔ ییٚلہِ امام صٲب چھُ ییٚتٮ۪ن، ییٚلہِ یہِ وَنہِ یِمن الف با تا ثا، سُہ گوٚو اَکہِ پہلو۔ ییٚلہِ یہِ وَنہِ یِمن الف نے کہا اللہ کا نبی آ رہا ہے، با نے کہا برکت والا آ رہا ہے، تا نے کہا تاجدار مدینہ آ رہا ہے، ثا نے کہا ثروت والا آ رہا ہے، جیم نے کہا جلیل القدر پیغمبر آ رہا ہے، حا نے کہا حبیب خدا آ رہا ہے، خا نے کہا خیر البشر آ رہا ہے، دال نے کہا داعی الی اللہ آ رہا ہے، ذال نے کہا ذالک الکتاب کی تلاوت کرنے والا آ رہا ہے، را نے کہا رحمت للعالمین آ رہا ہے، زا نے کہا زمانے کا امام آ رہا ہے، سین نے کہا ساقی کوثر آ رہا ہے، شین نے کہا شافع محشر آ رہا ہے، صاد صاد نے کہا صادق و امین آ رہا ہے، ضاد نے کہا ضعیفوں کا مأویٰ آ رہا ہے، طا نے کہا طاہر و مطہر آ رہا ہے، ظا نے کہا ظلم کو مٹانے والا آ رہا ہے، عین نے کہا عرب کا تاجدار آ رہا ہے، غین نے کہا غریبوں کا غمخوار آ رہا ہے، فا نے کہا فقیروں کا مأویٰ آ رہا ہے، قاف نے کہا قاف والقرآن المجید کی تلاوت کرنے والا آ رہا ہے، کیف نے کہا کائنات کا دولہا آ رہا ہے، لام نے کہا لا الہ الا اللہ کا کلمہ پڑھانے والا آ رہا ہے، میم نے کہا محمد مصطفیٰ صلی اللہ علیہ وسلم آ رہا ہے، نون نے کہا نون والقلم کا تذکرہ کرنے والا آ رہا ہے، واو نے کہا والضحیٰ آ رہا ہے، حا نے کہا ہادی برحق آ رہا ہے، یا پکار اٹھا یکتا نرالا انوکھی شان والا آ رہا ہے۔ کون آ رہا ہے؟ محمد رسول اللہ آ رہا ہے۔ سرکار کی آمد، آقا کی آمد، عظمت مصطفیٰ، عظمت مصطفیٰ۔ غلام ہیں، غلام ہیں رسول کے، غلام ہیں، غلام ہیں رسول کے، غلامی رسول میں موت بھی قبول، غلامی رسول میں موت بھی قبول ہے۔ ییٚلہِ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛز محفل اَسہِ سجٲو، ییٚلہِ وٕنکیٚس مغربی تہذیٖب چھُ گُستٲخی کران ٹٲٹھِس نبی سٕنٛز، اور تٔتی چھُ اکھ خطہٕ کٔشیٖرِ منٛز سُہ تہِ، ییٚتہِ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدِ زندگی ہُنٛد لول چھُ یِوان بٲگراونہٕ۔ یہِ بُزرگ چھُ آمُت پنُن دان زٔمیٖن ترٛٲوِتھ، بیٛاکھ چھُ آمُت پنُن باغ ترٛٲوِتھ، بیٛاکھ چھُ آمُت پنُن عیال ترٛٲوِتھ، بیٛاکھ چھُ آمُت پنُن گرٕ ترٛٲوِتھ، بیٛاکھ چھُ آمُت پنُن بیٛاکھ مارکیٹ ترٛٲوِتھ، بیٛاکھ چھُ دُکان ترٛٲوِتھ آمُت، بیٛاکھ چھُ پنٕنۍ دوست تہٕ احباب ترٛٲوِتھ آمُت۔ کوٚت آمُت؟ مسجدِ اندر۔ کیٛازِ؟ ییٚتہِ ہا چھےٚ رحمت وٕنکیٚس مےٚ رٹٕنۍ۔ ییٚتہِ چھُ تٔمِس بٮ۪مارس علاج رٹُن یُس لا علاج چھُ گوٚمُت۔ ییٚتہِ چھُ تٔمِس بے روزگارس روزگار رٹُن ییٚمِس روزگارٕچ ضروٗرت چھےٚ۔ ییٚتہِ چھُ تٔمِس کورِ عزت تہٕ وقار رٹُن یُس عزت تہٕ وقار خٲطرٕ چھِ آمٕژ۔ ییٚلہِ نہٕ ییٚتہِ مجلس منٛز میلہِ تٔمِس، تیٚلہِ چھَنہٕ دُنیہٕچ سۄ کانٛہہ تہِ مجلس ییٚتہِ أمِس یہِ عزت تہٕ وقار میلہِ۔ بے شک۔ توے علامہ اقبال رحمہ اللہ فرماوان کہ محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا لوح و قلم تیرے ہیں۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی، اولاد بھی، جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ نہ مومن ہے تکبیر، نعرۂ رسالت۔ نہ مومن ہے نہ مومن کی امیری، رہا صوفی گئی روشن ضمیری، خدا سے پھر وہی قلب و نظر مانگ، نہیں ممکن امیری بے فقیری۔ وٕنکیٚس چھُ مارکیٹس اندر واریاہ زیادٕ تِم چیٖز یِم أسۍ انان چھِ۔ ییٚتہِ چھِ واریاہ لُکھ آسان یِم کران چھِ دُکانن پٮ۪ٹھ گژھان جیکٹ اننہِ، دُکانن پٮ۪ٹھ گژھان ٹریک سوٗٹ اننہِ، باقین باقین جاین گژھان، مگر اکہِ برانڈٕچ تھاوو بہٕ نشاندہی کٔرِتھ، یہِ کٔرۍزیو ایوایڈ، یہِ چھُنہٕ انُن کینٛہہ۔ یہِ چھُ واریاہ زیادٕ آن لاین سٹورن پٮ۪ٹھ وٕنکیٚس ایویلیبل۔ برانڈس چھُ ناو یمکا۔ کیٛاہ چھُ ناو؟ YMCA۔ کیٛاہ چھُ اتھ ناو؟ یمکا۔ یِم چھِ بناوان جیکٹ، یِم چھِ بناوان ٹراوزر، یِم چھِ بناوان بنیانہٕ، مگر یہِ چھُ واریاہ خطرناک برانڈ سُہ یُس ٹٲٹھِس نبی سٕنٛز گُستٲخی چھُ کران یِمنٕے پلون منٛز۔ اتھ چھُ پوٗرٕ ناو ینگ مشن کرسچن ایسوسی ایشن۔ کیٛاہ چھُ اتھ ناو؟ Young mission Christian ایسوسی ایشن۔ برانڈس چھُ ناو یمکا۔ یہِ چھُ تۄہہِ تھاوُن یاد، یِتھ کٔنۍ ییٚتہِ کورِ أکۍ ووٚن عینن، ییٚتہِ لیز کو بین کرو، کیٛازِ کرو نہٕ بین؟ مسجد اقصیٰ، یتھ متعلق ٹٲٹھۍ نبی صلی اللہ علیہ وسلمن فرمو، دوٚپُن، مسجد اقصیٰ ہس منٛز اگر نہٕ ژےٚ طاقت آسی تور سفر کرنُک، مگر توتہِ سوٗزِ تتہِ شمع زالنہٕ خٲطرٕ تیٖلٕے پننہِ گرِ پٮ۪ٹھ، تاکہِ تتیُک چراغ گژھِ روشن روزُن۔ مسجد اقصیٰ ہس پٮ۪ٹھ گژھِ نا شہادتٕکۍ ییٖتۍ چیٖز، اور ییٚتیُک مسلمان اور بیٛاکھ مسلمان آسہِ بالکل مستی تہٕ باقین چیٖزن اندر۔ آپ کے لیے عزت و وقار کی زندگی ہے۔ توے ساروی برونٛہہ بہٕ چھُس دِلی اظہار تشکر پیش کران، خصوصاً ییٚمہِ گامہٕ کٮ۪ن تِمن زِٹھٮ۪ن، تِمن رفیٖقن تہٕ شفیٖقن، یِمو ییٚتہِ محترم یُس اَسہِ امام صٲب تہٕ یہِ فیاض صٲب چھِ، یِمن سۭتۍ کوٚرُکھ تعاوُن اور یِمن دِتُکھ واریاہ زیادٕ تعاوُن۔ اور یہِ پروگرام یُس اَسہِ گژھان چھُ ییٚتہِ، یہِ چھُ 10 دۄہہِ بعدٕے بیٛاکھ سُہ پروگرام گژھان یُس اَمہِ برونٛہہ تۄہہِ چھُ اوسمُت۔ اور اَمہِ پتہٕ ییٖتِس کم ٹایمس اندر یتھ ایریاہس منٛز ییٖتۍ بہتریٖن بچہِ ییٚتٮ۪ن آسٕنۍ، ترٛےٚ بچہِ کٔرۍ مےٚ تِم نوٹس یِمن ترٛٮ۪ن بچن اندر واریاہ زیادٕ کوالٹی چھِ۔ بہٕ چھُس یتھ سٹیجس پٮ۪ٹھ تۄہہِ وعدٕ کران، انشاء اللہ تعالیٰ یِم واتناوکھ بہٕ کٔشیٖرِ ہٕنٛدِس پرٛٮ۪تھ کُنہِ سٹیجس تام۔ اور یِمن کرو انشاء اللہ أسۍ واریاہ زیادٕ حوصلہٕ افزٲیی تہِ۔ اَسہِ چھُ ییٚمہِ پتہٕ پروگرام سرینگرن منٛز دۄن جاین، تور تہِ بُلاووکھ یِم بڑٮ۪ن بڑٮ۪ن جاین۔ اور امہِ پتہٕ کرو أسۍ کٲم، ییٖژ تہِ سٲنۍ حتی الامکان کوٗشش آسہِ یِمن تیُتھ سٹیج دُنیاہس اندر پرووایڈ کرُن، تاکہِ یتھ سٹیجس پٮ۪ٹھ تہِ وۄتھِ اکھ سُہ انسان یُس ییٚمہِ گامُک آسہِ، مگر أمِس آسہِ زانن وول جوٚمِس منٛز تہِ، أمِس آسہِ زانن وول انڈیاہس منٛز تہِ، أمِس آسہِ زانن وول پرٛٮ۪تھ کُنہِ جایہِ۔ ییٚلہِ اَسہِ انسینٹو فاسٹر فاؤنڈیشن بنٲو، ییٚتٮ۪ن چھِ یِم سٲری، یِم مےٚ چھِ، یِم چھِ سٹوڈنٹ، یِم ٲسۍ مےٚ نِش پران۔ یِموٕے سٹوڈنٹو منٛز کٔرۍ مےٚ چوٗز تِم، یِمن اندر اللہ تعالیٰ ہن کوالٹی چھےٚ دِژمٕژ۔ اور IFF یُس ییٚتہِ چھُ، انسینٹو فاسٹر فاؤنڈیشن، یہِ چھےٚ سۄ آرگنایزیشن یۄس اخلاقس پٮ۪ٹھ کٲم چھےٚ کران، یۄس ہیلتھس پٮ۪ٹھ کٲم چھےٚ کران، یۄس دپان چھےٚ نہ، یُس انسان وٕنکیٚس مینٹل ہیلتھ چھُ سفر کران، ٹینشن چھُ، سٹریس چھُ، سُہ کِتھ کٔنۍ نیرِ امہِ منٛز۔ اور وٕنکیٚس چھِ أسۍ پرٛٮ۪تھ کُنہِ جایہِ یِم پروگرام ییٚلہِ کران چھِ، اور وٕنکیٚس چھَنہٕ IFF ییٚتہِ یوت کینٛہہ، IFF چھےٚ وٕنکیٚس افریقہس منٛز تہِ، یہِ چھےٚ گاناہس منٛز تہِ، یہِ چھےٚ بنگلہ دیشس منٛز تہِ، یہِ چھےٚ شری لنکاہس منٛز تہِ، یہِ چھےٚ انڈونیشیاہس منٛز تہِ، یہِ چھےٚ موراکوہس منٛز تہِ، یہِ چھےٚ آسامس منٛز تہِ، یہِ چھےٚ ویسٹ بنگالس منٛز تہِ، یہِ چھےٚ حیدرآبادس منٛز تہِ، یہِ چھےٚ دِلہِ منٛز تہِ، یہِ چھےٚ تامل ناڈو منٛز تہِ، یہِ چھےٚ یِتھَے کٔنۍ باقی باقی یِمن ایریازن منٛز۔ اور یِم تمام لوٗکھ یِم اتھ سۭتۍ جُڑِتھ چھِ، لگ بگ ساروی کھۄتہٕ زیادٕ چھِ اتھ منٛز کورِ جُڑِتھ، یِم پنُن پان چھِ امہِ خٲطرٕ وقف کران، اور خاص کر صرف امہِ موٗجوٗب زِ اسہِ گوٚژھ پروردگار رٲضی گژھُن۔ اس لیے چھِ أسۍ تۄہہِ بھرپوٗر دعوت دِوان۔ اسہِ چھُ انشاء اللہ تعالیٰ اکھ نعت کمپٹیشن آرگنائز کوٚرمُت، یتھ منٛز اسہِ ترٛےٚ ترٛےٚ پوزیشن چھےٚ تھٲیمژٕ، کورٮ۪ن ہٕنٛز الگ پوزیشن، لڑکن ہٕنٛز الگ پوزیشن۔ کورٮ۪ن چھُ 5000 رۄپیہِ فسٹ پرائز، بیٛاکھ آسہِ سرٹیفکیٹ، میڈل تتھ سۭتۍ، بیٚیہِ آسہِ ابیا۔ لڑکن تہِ آسہِ 5000، میڈل، سرٹیفکیٹ، بیٚیہِ آسہِ تتھ سۭتۍ واچ اکھ۔ اتھ منٛز چھُ اسہِ تھوٚومُت مۄختصر اکھ رجسٹریشن فی 200 رۄپیہِ، مگر ییٚتٮ۪ن چھُس بہٕ تۄہہِ ونان، ییٚتہِ تۄہہِ یوٗت اصٕل اللہ تعالیٰ ہن چھُ دیُتمُت، تۄہہِ نہٕ 200 رۄپیہِ تہِ دِنۍ کِہیٖنۍ رجسٹریشنٕچ، تُہۍ دِیِو 150 رۄپیہِ ییٚمِس ییٚمِس انسانس آسہِ کرُن، سُہ یی اتھ رجسٹریشن منٛز، تاکہِ تٔمِس کرو أسۍ نعت کمپٹیشنس منٛز گژھِ سُہ ریکگنائز، یِتھ کٔنۍ واتہِ سُہ دُنیہکٮ۪ن باقین لوٗکن تام، امہِ سۭتۍ ہیٚکہِ سُہ واریاہ زیادٕ تعمیٖر و ترقی حٲصِل کٔرِتھ۔ ٹھیٖک چھا بیٹا؟ امہِ پتہٕ چھِ أسۍ باقٕے سیٖرت پروگرام کرٕنۍ، یتھ منٛز اسہِ انشاءاللہ ارادٕ چھُ تھوٚومُت، یُس فسٹ پوزیشن اتھ منٛز نی سیٖرت نبی ایگزامس منٛز، سُہ سوزون أسۍ عمرہس، تٔمِس دِمو أسۍ عمرہ ٹکٹ انشاءاللہ تعالیٰ، تاکہِ سُہ واتہِ توٚتن۔ یہ ہمارے پروگرامز ہیں۔ أسۍ چھِنہٕ امہِ ورٲے صرف اخلاقیات نٕے یوت پٮ۪ٹھ چھِنہٕ أسۍ کٲم کران کینٛہہ، أسۍ چھِ سائیکالجی پٮ۪ٹھ کٲم کران، أسۍ چھِ آرٹیفیشل انٹیلیجنسی پٮ۪ٹھ کٲم کران، أسۍ چھِ ای ویسٹس پٮ۪ٹھ کٲم کران، الیکٹرانک ویسٹ چھِ ییٚتہِ ساروی کھۄتہٕ زیادٕ۔ ییٚتٮ۪ن چھِ یِم سٲری ٹیٖم، خصوٗصاً سُہانا شمیٖم، اللہ تعالیٰ کٔرِنۍ أمِس اجر عطا، یۄس صُبحٲے پٮ۪ٹھ ییٚتٮ۪ن کھڑا ٲس۔ یہِ چھِ اَسہِ IFFس منٛز کیمرا پٔرسن، یۄس سٲرٕے ذِمہٕ دٲری چھےٚ نِبھاوان۔ اَمہِ پتہٕ چھِ عینن ایوب، یہِ چھےٚ تۄہہِ نزدیٖک آریزالس اندر روزان، واریاہ حوصلہٕ افزٲیی واجِنۍ کوٗر۔ اللہ تعالیٰ ہن چھِ یِمن کوالٹی دِژمٕژ۔ یہِ ٲس دَپان، بہٕ ٲسٕس اَکوے دُعا کران، مےٚ گوٚژھ پروردگار کانٛہہ سۄ وَتھ ہاوُن، ییٚتٮ۪ن بہٕ لُکن ہٕنٛز خدمت کرٕ ہاو۔ اَمہِ پتہٕ جُڑے یہِ IFFس سۭتۍ۔ سید ارتضیٰ چھےٚ، یہِ چھےٚ پروگرام منیجر، یِم تہِ یِم پروگرام چھِ گژھان، یہِ چھےٚ یِہوٚے ڈِزاین کران، کیٛاہ گژھِ، کِتھ کٔنۍ گژھِ۔ اَمہِ ورٲے تہِ چھےٚ یہِ جوائنٹ سیکرٹری ہٕنٛز فرٲیض انجام دِوان، باقٕے باقٕے چیٖز۔ برہان صٲب چھُ اَسہِ فیٖلڈ رِپرٛزنٹیٹِو، یُس فیٖلڈس منٛز رِوِوٕز چھُ اَنان، کَتھ سکوٗلس منٛز حظ کرو أسۍ کٲم۔ مگر یہِ چھُ اَسہِ تھوٚومُت تَمہِ پتہٕ سپورٹس ایکٹیوِٹی منٛز۔ سکوٗلس منٛز چھُ کُنہِ جایہِ کانٛہہ پٕلیر یُس کرکٹ چھُ گِنٛدان، یہِ چھُ واتناوان تٔمِس برونٛہہ۔ یہِ چھُ پانہٕ ییٚتٮ۪ن انٹرنیشنل پٕلیر، أمۍ چھُ ملیشیاہس منٛز میڈل زیوٗنمُت، أمۍ چھُ ہانگ کانگس منٛز میڈل زیوٗنمُت، أمۍ چھُ چایناہس منٛز میڈل زیوٗنمُت۔ یہِ چھُ واریاہ زیادٕ انٹرنیشنل پٕلیر، تائیکوانڈو تہٕ باقٕے یِمن چیٖزن ہُنٛد یِوان ماننہٕ۔ یہِ چھُ سپورٹس کیٹگری پکناوان۔ ریاض صٲب وٕچھوَنٕے تُہۍ، یہِ چھُ اَسہِ ڈسٹرکٹ پریزیڈنٹ IFFس ییٚتہِ تھوٚومُت۔ تمام پروگرام یِم باقٕے یِمن منٛز زیٖنت بخشان یُس چھُ، سُہ چھُ ریاض صٲب۔ بہٕ ناچیٖز اکھ خادم امیُک، یُس یِمن سارنٕے پتہٕ پتہٕ چھُ، یپٲرۍ یِم پکان چھِ، تپٲرۍ چھُس بہٕ تہِ پکان۔ یہِ چھُ اللہ تعالیٰ سُنٛدُے فضل، یہِ چھُ اللہ تعالیٰ سُنٛدُے کرم، یہِ چھُ اللہ تعالیٰ سُنٛدُے احسان۔ حضور، بہٕ چھُسو تۄہہِ اظہار تشکر پیش کران، یِژھ آڈینس دِژوَن تۄہہِ، اتنے بہترین انسان آپ نے دیے۔ یِم بُزرگ ییٚتٮ۪ن کتھ، اَسہِ کیٛازِ بوٗز نہٕ یِمو ژوروٕے، مگر یِمو کوٚر پریزنٹ ییٚتٮ۪ن سورُے گام، یِہِنٛدِ ذٔریعہٕ آو سورُے گام ییٚتٮ۪ن۔ یہِ بُزرگن تہِ بوٗز، ہُمۍ تہِ بوٗز، ییٚمۍ تہِ بوٗز۔ آیندٕ چھِ أسۍ کوٗشِش کران انشاءاللہ یتھ درسگاہس اندر کرو أسۍ بیٚیہِ بہتریٖن پروگرام، یِمن منٛز تُہۍ گامہٕ وٲلۍ پانہٕ اصٕل پٲٹھۍ دعوت ییٚلہِ کٔرِو، أسۍ یِمو یور، أسۍ اَنو باقین درسگاہن ہٕنٛدۍ تہِ کینٛہہ، أسۍ کرو ییٚتہِ کمپٹیشن پانہٕ ؤنۍ، تاکہِ یُس تۄہہِ منٛز بہتر آسہِ، باقٕے آسہِ، یِمن میلہِ اَمہِ سۭتۍ عزت تہٕ وقار۔ ییٚتٮ۪ن چھُ ایجوکیٹڈ پٔرسن، یہِ لڑکہٕ واریاہ اصٕل، أمۍ کوٚر صُبحٲے، تِکیٛازِ أمِس توٚر فِکرِ کتھ پٮ۪ٹھ چھِ یِم کٲم کران۔ بہٕ چھُس أمِس تہِ ونان انشاءاللہ تعالیٰ، اگر ژٕ اکھ والنٹیر ممبر IFFس منٛز ورک ہٮ۪ککھ کٔرِتھ، أسۍ چھِ ژےٚ موسٹ welcome کران، تاکہِ چانہِ ذٔریعہٕ ہیٚکہِ یہِ علاقہٕ برونٛہہ پٔکِتھ، چانہِ ذٔریعہٕ ہیٚکہِ باقٕے چیٖز گٔژھِتھ۔ پگاہ ییٚلہِ ژٕ ییٚتٮ۪ن آسکھ، ضروٗری چھُنہٕ بہٕ وَنہٕ ارتضاہس تہٕ سُہاناہس تُہۍ یِیِو یوٗرۍ۔ توٗرۍ۔ ژٕ آسکھ ییٚتٮ۪ن، یہِ کیمرا پٔرسن چھُ ییٚتٮ۪ن، یِم چھِ اَسہِ سۭتۍ۔ ییٚلہِ یِم تہِ جُڑن انشاء اللہ تعالیٰ، ییٚلہِ اتھ نبی سٕنٛدِ زندگی، یِم اخلاقچہِ زندگی، ییٚلہِ أسۍ لول برو، اللہ تبارک و تعالیٰ پکنایہِ اتی برونٛہہ۔ توے چھِ زندگی اندر یِم چیٖز واریاہ زیادٕ ضروٗری۔ اور ییٚلہِ ٲخری پٮ۪ٹھ ونہٕ بہٕ یُتُے چیٖز زِ سٲنِس نبی سُنٛد درگُزر تہٕ عفو و درگُزر کیٛاہ اوس، سُہ ترِ تۄہہِ یِتھ کٔنۍ فِکرِ۔ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم سٕنٛز کوٗر حضرت زینب رضی اللہ تعالیٰ عنہا، یۄس خاندارِنۍ ٲس ابو العاصس۔ ییٚلہِ ابو العاص رضی اللہ تعالیٰ عنہ وُنہِ ایمان اوس نہٕ اوٚنمُت کینٛہہ، جنگِ بدرس منٛز ٲسِکھ یِم قید کٔرمٕتۍ، ٹٲٹھۍ نبیَن دوٚپ، سٲری دِیوٗکھ فدیہِ کٔرِتھ روانہٕ واپس۔ مگر ییٚلہِ ابو العاص رِہا آو کرنہٕ، یہِ اوس داماد ٹٲٹھِس نبیَس، أمۍ دوٚپ أمِس، بہٕ ترٛاوَتھ ژٕ یَلہٕ، مگر میٲنۍ کوٗر سوٗززٮ۪ن تتہِ مدینہ واپس، تِکیازِ سۄ رٹن بہٕ ییٚتہِ، سۄ چھےٚ مُسلمان۔ ییٚلہِ ابو العاصن گرٕ ووت مکہ، أمۍ کٔر پنٕنۍ خاندارِنۍ روانہٕ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس نِش۔ ییٚلہِ أمۍ واپس کٔر، دوٚپنس، نیر، ژٕ کرتھ بہٕ روانہٕ ٹٲٹھِس نبیَس، تِکیازِ مےٚ چھُس وعدٕ آمُت دِتھ تٔمِس محمد عربی صلی اللہ علیہ وسلمس۔ ییٚلہِ واپس آیہِ، یہِ ٲس امہِ وِزِ، أمِس اوس اللہ تبارک و تعالیٰ ہن اولادٕچ اُمید دِژمٕژ۔ یہِ کھٔژ اوٗنٹس، یہِ چھےٚ پکان۔ ییٚلہِ یہِ پکان چھےٚ، بٕتھِ آیہِ اکھ جماعتھا، یِمو دوٚپ، ہے، اَسہِ چھُ جنگِ بدر ہورمُت، یِم چھِ دُشمن سٲنۍ، یہِ کِتھ کٔنۍ نیرِ؟ یِمو کوٚر گیرٕ أہنٛدِس اوٗنٹس۔ اور اتھ منٛز اوس اکھ شخصا، ییٚمِس ناو چھُ حبار بن اسود۔ أمۍ لگٲو نعوذ باللہ لتھ۔ أمۍ تُلہِ اوٗنٹہٕ پٮ۪ٹھٕ پتھر پیٚیہِ حضرت زینب رضی اللہ تعالیٰ عنہا، اور یِمن یُس شِکمِ مُبارکس منٛز بچہٕ اوس، سُہ گُزریو۔ اور ییٚلہِ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس نِش یہِ التجا وٲژ، ییٚلہِ یہِ اطلاع وٲژ، یِتھ کٔنۍ گوٚو، اور ییٚلہِ فتح مکہ گوٚو، أمۍ نفرن تہِ اوٚن ایمان، ییٚمۍ تکلیف اوس واتنومُت حضرت محمد عربی سٕنٛدِ کورِ۔ ییٚلہِ حبار بن اسود آو، یہِ اوس کھۄژان، بہٕ کِتھ کٔنۍ گژھٕ برونٛہہ کُن ٹٲٹھِس نبیَس؟ مےٚ چھُ أہٕنٛزِ کورِ تکلیف واتنومُت۔ ییٚلہِ برونٛہہ کُن آو، ٹٲٹھۍ نبی صلی اللہ علیہ وسلم دوٚپُس، حبار، مےٚ دِژٕے ژےٚ تَمی دۄہ معٲفی، ییٚمہِ دۄہ ژےٚ میانہِ کورِ تکلیف اوسُتھ واتنومُت، تِکیازِ بہٕ چھُس رحمت لل۔ تَوَے وَنان، یِمو نعت کیو ٲخری بندو سۭتۍ کَرٕ بہٕ اختتام، تاکہِ نعت خوٲنی سۭتۍ چھُ واریاہ زیادٕ وابستگی۔ کٲشُر اکھ نعت کَرٕ بہٕ، یُس وَنان چھُ اکھ کٲشُر، تین چار بند ہے، دَپان، ژےٚ لٔگی نَے میون سر پادن نبی سرکار میانے، بہٕ ژھارتھ جاے جاے نبی سرکار میانے۔ بہٕ بِلا گوس دیوانے، دلس چھُم از یہِ ارمانے۔ دِتم دیٖدار از دیٖدن نبی سرکار میانے۔ لگے پٲری بہٕ اتھ حُجرس، مُدے گنڈٕ ہا بہٕ اتھ روزس۔ بہٕ ژھارتھ منٛز یِمن جاین نبی سرکار میانے۔ اے رسول اللہ صلی اللہ علیہ وسلم، سون مول موج حض چھُ تۄہہِ پٮ۪ٹھ قۄربان، سٲنۍ اولاد حض چھُ تۄہہِ پٮ۪ٹھ قۄربان، سون مال حض چھُ تۄہہِ پٮ۪ٹھ قۄربان، سون عیال حض چھُ تۄہہِ پٮ۪ٹھ قۄربان، سون سورُے کینٛہہ حض چھُ تۄہہِ پٮ۪ٹھ قۄربان۔ تُہنٛدِس شانِ اقدسس منٛز تہِ حض ہٮ۪کو نہٕ أسۍ رژھِ کھۄتہٕ رژھ تہِ گُستٲخی کانٛہہ برداشت کٔرِتھ۔ أسۍ حض چھِ تِمن لُکن یہِ اتباع دِوان تہٕ تِمن لُکن چھِ أسۍ یہِ اعلان کران زِ نامِ رسول صلی اللہ علیہ وسلم چھِ سٲنۍ ٲخری لائن۔ اگر اتھ منٛز کانٛہہ گُستٲخی گژھِ، أسۍ دِمو پنُن گردن، أسۍ ژٹو پنٕنۍ دِل، أسۍ ژٹو پنٕنۍ کلیجہِ۔ یِتھ کٔنۍ وٕنۍ تمام اہل علماء یِم کٔشیٖرِ اندر چھِ، یِمو لیٚچھ وٕنۍ ہوم منسٹری آف انڈیاہس یہِ چِٹھۍ، امیت شاہس، زِ جلدی نِیِو حظ اتھ پٮ۪ٹھ ایکشن۔ کۭتِہن کرور بٔدۍ مُسلمانن ہٕنٛدِس دِلس منٛز ٹھیس، أمِس نفرس دِیِو حظ جلدی سزا۔ اور أسۍ چھِ بالکل مؤدبانہ گُزٲرِش کران اعلیٰ عہدیدارن ییٚمہِ سٹیجہِ پٮ۪ٹھٕ زِ جلدی بِل جلدی کٔرِو أمِس، یُس یہِ گُستاخ چھُ، أمِس دِیِو سزا۔ تِکیازِ اکھ اُمتی ہیٚکہِ پرٛٮ۪تھ کانٛہہ چیٖز برداشت کٔرِتھ، مگر برداشت ہیٚکہِ نہٕ یہِ کٔرِتھ محمد عربی صلی اللہ علیہ وسلم سٕنٛز گُستٲخی یا کانٛہہ تہِ چیٖز۔ کیا ہے سزا؟ سر تن سے جدا، سر تن سے جدا۔ گستاخ۔